Masih absennya apa hari? Kunci je naik. Guys, but I'll start the rules. چلیے بسم اللہ الرحمن الرحیم اقرا تمرین نمبر ٹور یہ زن پڑھیں یہ اقرا فعل امر فعل امر مبني على السكون فيه ضمير فاعل مستتر تقديره أنت اقرا فعل ما فاعله جملة فعلية انشائية شاید ہوتا ہے سوئی تم فوٹو سوچے میں شاید ہاں انشاءاللہ بس سوچتا ہے کہ فعل ماضی مضارع امر ہمیش یہ ترکیب کت پہنچے گسان سوری چلیے گو اقرا اور یہ ہے شاید فعل امر کت پہنچے بناوان ہے چا İnşallah elə sarı sandalyədə nəyim? Ya təvul fəli muzari ki, bu hazır siyagı çi. Qus qus yuva. Taf'alu Taf'alani Taf'alani Taf'aluna Hazır siyagı Taf'aluna Taf'alina You guys repeat what guys na? Taf'alani Taf'alna Taf'alna You guys fi'l muzari Hazir siyagı beki maruf Ki Yumuş peçi bana arası fi'l amr maruf حاضرس خاطر کرن کیا چھ من سارے چھ علامت مضاریہ دار سن سارے سن علامت مضاریہ دار تھن سو چھ تا الی حاضر گیسے سارے نی جائے ٹھیک ایم پچ کرن بیا سٹیپ کی ول لکھا بس سوری اس لکھا کلا موسا کے چھ سات بے پڑھ لاسٹ چھ کرن کم اگر کوئی زما چھ تاس پی ایچ ڈی یسا یہ زما چھ کوئی ساکن بناون اج چھ خالی اک یک زمان چھو بناون ساکن بیئی یمن لاسٹ پر نونی اعرابی چھو نونی اعرابی سوچو تن دوائی سوچو نونی اعرابی یک نمن یہ ساری جائے پر نون ویس یہ چھو نون یہ نون فائلی یا نون نسو یہ نون ویس پیوان کی ہی ٹھیک چھا مجھو آج کیا بچو آج بنیا یہ سور آتا ہے ٹھیک نون دی پیو تا دی پیو ویس یہ بھائی یہ سورة وعلیکم السلام
ییٚلہِ بَنہِ یہِ صوٗرت ٹھیٖک چھا، ییٚتہِ گژھِ ییٚتہِ بَنہِ یہِ صوٗرت وٕچھ حظ، نوٗن گِریو یا یُس یہِ یا یہِ پَنٕنہِ شکلہِ اَندر کہِ یَتھ اَندر ٹھیٖک چھا، یا یہِ پَنٕنہِ شکلہِ اَندر واپَس، نوٗن گِریو یہِ صوٗرت بَچہِ اَتہِ، اور ییٚتہِ گِرِ نوٗن کی خٲلی تاپھ، کیازِ نوٗن نِسوا چھُنہٕ ؤسۍ پیٚوان کِہینۍ تہِ، یہِ بَنے صوٗرت. وۄنۍ کیاہ چھُ کَرُن، اَگر أسۍ پٔرِتھ ہیٚکہٕ ہاو گوٚو فیرمہٕ تَیار، تیٚلہِ چھُنہٕ کٕہٕنۍ سِٹیپ اَمہِ پَتہٕ، مَگر أسۍ چھِنہٕ پٔرِتھ ہیٚکان یہِ کیازِ گۄڈٕنیُک کُس چھُ ساکِن، لِہاظہ کٔرِتھ اَسہِ پیٚوان شُرس اَندر حمزٕچ ضروٗرت، حمزے وصلٕچ ضروٗرت، سُہ دِمو أسۍ شُرس اَندر حمزے وصل، لیکِن حمزے وصل یُس زَن چھُ اَتھ کیاہ دِمو، زبر زیر پیش ٹھیٖک چھا، یہِ چھُ ڈِسایڈ کران کُس، عین کلما فا کلما، عین کلما لام کلما، تَوے چھُ مےٚ سُہ یاد تھاوُن، فا کلما عین کلما، تہٕ کیازِ بٕتھِ یِن یِمے یِمے مُختصر بیان کرنہٕ کہِ فا کلما پیٚو اَسہِ، عین کلما پیٚو اَسہِ، مِثال گوٚو تٔمِس گژھِ پَتہ آسُن کہِ فا کلما کَتھ چھِ وَنان، گوٚو ییٚتہِ چھِ أسۍ ڈِسایڈ کران کُس عین کلما، اگر اَتھ پٮ۪ٹھ زبر آسہِ یا زیر آسہِ دۄشوٕنی صوٗرتن اَندر چھِ أسۍ دِوان حمزہ زیر، گوٚو وٕنکیٚن چھِ زبر توتہِ دِمو أسۍ کیاہ زیر، اگر اَتھ پٮ۪ٹھ پیش آسہِ ہا تیٚلہِ دِمہٕ ہا پیشِش، تۄہہِ سَمٕجھ، تیٚلہِ دِمہٕ ہاو پیش، مِثال تک تُبو، اَمِچ مِثال تک تک تُبو، ییٚتہِ چھِ أکیاہ کتا با چھُ نہ اَصلی، أکیاہ تک تُبو ییٚلہِ تا ژھٕنو دٲرِتھ با بَنہِ ساکِن ٹھیٖک، تا پیٚو أسۍ با بَنہِ ساکِن، پٔرِتھ ہیٚکو نہ زیرو شبد حمزے وصل، حمزے وصل کیاہ دِمو، عین کلمہ چھُ اگر ضمہ چھُ گوٚو یہِ، گوٚو اَتھ چھُ پَتہٕ بٕتھِس پَران اَسہِ باب نَسرا یَنسُر اوس یِوان حمزَس دِوان کیاہ ضمہٕ، باب نَسرا یَنسُر اَتھ ٲسۍ ضمہ دِوان، تہٕ روٗد مَسلہٕ اگر زیر آسہِ تیٚلہِ گٔے زیرٕے، مگر زبرِ وِزِ کیاہ زیرٕ دِوان، تھاو سَمٕجھ، زبرِ وِزِ گٔژھ زبرٕے گٔژھ نا، پیشہِ وِزِ پیشی ٹھیٖک، زیر اگر آسہِ جیسے بیٚیہِ کُنہِ زربا یا زیٖبو، زربا یا ریٖبو، تزریٖبو پٮ۪ٹھ بَناوان چھِ أسۍ اَمر، تز تزریٖبو پٮ۪ٹھ بَناوان اَمر، تا کَرون حزب، یہِ بَناوان ساکِن، اَتہِ بَچو اَسہِ زول راتہٕ با، پٔرِتھ ہیٚکو نہ، لِہاظا اَنو شخص حمزے وصل، دِمہوس کیاہ عین کلمَس پٮ۪ٹھ چھِ زیر تہِ دِمہوس زیرٕے، مگر ییٚلہِ زبر آسہِ توتہِ دِوان زیر، وجہ تَتھ چھُ وجہ یہِ کہِ اگر أسۍ یَتھ زبر دِمو، وٕچھ یاد تھٲیزیو، اگر أسۍ کیاہ دِمو زبر دِمو، فیرِ مُضارِچ گردان اگر تُہۍ کٔرِو یَفعلُ یَفعلانِ یَفعلُن، تَفعلُ تَفعلانِ یَفعلنَ، تَفعلُ تَفعلانِ تَفعلُن، تَفعلِ تَفعلانِ تَفعلنَ، اَفعلُ نَفعلُ، پَننہِ خٲطرٕ کُس یاد چھُ اَفعلُ، وٕچھ حظ بہٕ لیٚکھٕ کُس مُضارِف سیگہٕ اَفعلُ، وۄنۍ ییٚمہِ ساتہٕ أسۍ پَرو قراءت کَرو وقف کَرو کیاہ کَرو وقف، اگر وقف کَرِ کیاہ بَنہِ وقف نہ اَف اَف اَل بَنہِ نہ وقف نہٕ بَنہِ اَف اَل، لیٚکھان چھِ أسۍ کیٚنٛہہ مگر پَرو أسۍ اَف اَل، گوٚو یہِ کَس رَلہِ ہا تیٚلہِ اگر أسۍ زبر دِمہو، تھاو سَمٕجھ، اَتھ یا مُشابت یَتھ سۭتۍ لازِم، تھاو سَمٕجھ، وقفَس اَندَر ییٚلہِ أسۍ وقف کَرہاو اَسہِ تَرِ ہا نہٕ فِکرِ أمۍ پَڑا یِوان پھیرِ اَمرِ کِنۍ پھیرِ مُضارِف سیر وقفَس اَندَر، لِہاظہ کٔرِتھ چھِنہٕ أسۍ دِوان ییٚتٮ۪تھ زبر اَتھ کِہیٖنۍ، أسۍ چھِ زبرِ جاے دِوان زیر اَوَے، اَوا سَمٕجھ، چلو ٹھیٖک، تہِ گوٚو گٔے تُہٕنٛز گردان تَیار، اِف اَل اِف اَلا اِف اَل لوٗ، ییٚتہِ نَس چھُ یِوان پَتہٕ واو پَتہٕ ألِف اَننہٕ، اَتھ چھُ اَسہِ ألِف الفارِقہ، ألِف الفارِقہ فارِقہ یہِ چھُ فرق کَرنہٕ خٲطرٕ یِوان، سُہ وٕچھو أسۍ برونٛہہ کُن پَتہٕ، یِتھَے کٔنۍ اِف اَلی اِف اَلا اِف اَل نہ، گوٚو تو ایک مرد کر، تُم دو مرد، تُم سب اِف اَلو، یِتھَے کٔنۍ اُک تُبو، یِتھَے کٔنۍ آو اِکرا، تھاوا سَمجھان پَر، یِتھَے کٔنۍ چھِ اِف علی تو ایک عورت، اِف اَلا تُم دو عورتیں کرو، اِف اَل نہ تُم سب عورتیں کرو، گوٚو اگر تۄہہِ یہِ گاتنا یاد تھٲیِو اَمہِ سۭتۍ کیٛاہ چھُ فٲیدٕ، اَمہِ سۭتۍ چھِ تۄہہِ فِکرِ کہِ ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ وَنو کر سا،
وان چھ اکس ونو اکس خاطر گو ورڈ نیو اخ مذکر مگر چھ کڈن یز برونٹھ کنی آسان یہ لگن غائبس تن کچھ الگ تکیاز یہ کیا لگے برونٹھ کنی تکیاز یہ بنو اس کمو پہ مضارع کے حاضر کو سیگ پر تو سمجھ یا حاضر کے سیگ پر بناو لہذا لگے حاضر اسی ال غائب کے سیگ پر بناو سو لے غائبس خاطر جیسے لیاف ال لیاف الا لیاف الو لتاف لتاف الا لیاف النا اس چاہے کہ وہ کرے تو سمجھ سو غائبس غائب خاطر الگ لہذا حاضر سیگ چھ پر بنا پھیلے امر اگر وے حمزہ واسطے ضرورت پیلی کی تو سمجھ حمزہ واسطے ضرورت کار چھ پیوان یعنی فاس فا کرما ساکن پیو نا یہ بڑا یو ساکن لہذا پیس حمزہ ضرورت نغموس انوی اگر نہ سو ساکن آش کی یہ اگر یاد تھون اگر وے حرف علت بولا وعلیکم السلام وچ اس حرف حرف علت بولا اگر فعل مضارع آو یہ کہ اس گران یہ اس بنا ساکن نون عربی چھ گران ٹھیک یہ نون عربی معنی کیا گو تو سوچا نون عربی کیا گو نون عربی چھ یاد تھون وچ اس تفعلو یہ چھ مارکو کم سے زما سے گو اصل اعراب کو چھ زما یہ چھ سمجھ زما اچھا تفعلانی یہ چھ مارکو کم سے نہ یہ چھ مارکو کم سے نون سے کم سے نون سے مارکو تاو یہ نون اعرابی ونان اس گوش اعراب یہ چھ یہ چھ زما بدل نون اس پر رہا افعال خمسہ ترکیبی نہ تبر برو یہ چھ دیم دور سے لاش پر تو بہرحال تاو موشا تا نون اعرابی یت ونان نون ضمیر کا یت نون اس نون ضمیر چھ پرناون یہ گرن ال یہ گراون فائل تے کس روز کام کرو تاو سمجھ اور یہ قطن گران عربی سے کنی جائے یہ تن جو چھ ہر کم کم تبدیلی گشتن یہ گران ول چھ نہ یہ کہ جو اگر وے حرف علت بولاش لاشتس حرف علت کس چھ تیرے یوں مجموعہ چھ بنا کیا وای چھ نہ اچھا ناو کیا بیمار کیش کرا بیمار اس نی یہ ہے اس لیے ناو ایمن تاوی وای واو الف یا اگر امام اس کان لاشتس آسی پت بناو اس فعل امر یا تھلے یہ چھ گران شروع سن کیا کرو تا ہٹاون یہ سنن یہ گو دائر سنن اچھا رود ہاتھ بڑی تھاکو نا کمی محتاج حمزہ حمزہ واسل چھنا ہاتھ کیا دیمو زیر گو آئیر کل وش دیر کیا بنیو بنیو نا اصول فاتو ایہ دیس ہمیں ہدایت بنیو کھا جامو تو سمجھے اتا کہتے ہیں یوت یوس تی کان حرفی لکو لاشتس آئیس تات یوموز کان کی یوم گرن سای لاشتس ٹھیک لیکن یہ کیا چھ گسان یہ دیت ما گری کیا جو صحیح حرف لام چھ صحیح حرف صحیح ما سنن دیر ٹھیک چھ مثال کے طور پر یکونو ٹھیک چھ کان یکونو تو چھ کرا کلام اس پڑھو بروکن ایم پاس گسان اگر اس لام کرا دوکر کیا کرو لام لام چھ دیوان کیا جزم لام دی جزم یہ دیا جزم ایم بنو یہ ساکن یہ بنی ہے لام یکون اس پڑھے تا سمجھ مگر نون کیا ہے بجو ساکن واو تی کیا شو ساکن ہر بھی لکو شو مز واو لہذا کرے چنے سنا دارت کس واو یہ کیا رو جائے کہ لم یکن سرد اخلاص سمجھ نا لم یکن آوزن وہ یہ چھ درامت منصبہ کس واو اس کو تے دی تار فکر سو اجن واو تے گائز کے ایم برو جا پی ایچ ائی ٹی واو اس کم سے اثر مناسب پی ایچ سے پی ایچ ائی ٹی دلالت کرا میں پتہ نو کوس واو شام دے سن وچو زیر روز نہیں دسی یہ چھ اشارہ میں پتہ کوس ہو یا امشی کم سے برادری یا سجن یا یا الیاش ایم برو زیر تو سمجھ لہذا کہتے ہیں چھ نشان آسان لگت بہرا گو اس اس کا سپوش ہے کہ کیا جی بیمار ہر اسے بیمار اسے ایمانشی ہے کارن تا سمجھ اسے کہ ہوتا ہے پتہ وار ہے جائے ایم پتہ گیس کو ہے کوس
idgamu idgam tamu kaide pas brother walam yakul lahu nun shima padnai masha to lihat kata ele arbi grammar tajwid bil asna amsu ak lutuf yan mazdeva ki bu gehes padan ne ki pas padun ki to tala kuz bala kuz bera go agar fi'li amr tay banavun chu ijbari fi'li muzari ki hazir ki se agar pet karun kya chu sharus na cha alamat muzari hazf kar ki aur last ye jan zamma is tadimo jazm nun arabi gir naman sora se agan nish gir nun arabi last gir ni nun kya chu nun niswas yishun giran qatan ki aur agar hamza waslu ki zarurat pe anun ठीक अगर फा कलमा मिसाल तो मुतहरिक रूद क्या रूद मुतहरिक रूद गॉड एच जिया तेल मा शान नहीं तेल चीज मोहताज किन दिन मिसाल के तौर पर तारा क्या छु तारा रआ यारा तारा आप देखते हो या देखोगे माजा तारा आप क्या देख रहे हो बनो सेंटेंस ताज कारण क्या छु अलामत मुजारिया सुनन दरे हरफ इलाद से करो Yiki giri ta kya bacho ra heri amr daw samaj aitin anni zurat ki itagan waqa yaki isten amr kya bachan ki jena waqina azaban nar wa ki amr shi daw samaj yo yi tamam ki shi ya thavin ki agar hasa fe'li amr ta banam ki bani fe'li muzari ke hazir ko sega pet alamat muzariyat sunu hazır karit nuni arabi sunu dörit yahtotullah ki aşan cazım nuni girin katan tiki hindi o yigay fiyali amnuz gabdan tayar agar harpi illat bolas laşa su giri harpi illat ki ama samış togo esna roman if al if ala if alu if ari if ala if alna amiş yed suat batay fortu ki iman seyagan kis baş tarki baş karan suçtay fortu yed basozda grupas mandar ithe ke mazi muzariyat te be amras kit pachu analysis ka hai so so bata photo agi ek like na ta time lekhna so ami so che kya am fi'li amr kos ikra go kara a yakra u ta kara us ta jo ya ta ami so mazi wan so de pakon so chen suno maz ki kara a yakra u ta ra u se banao fi'li amr क्या करो तासन हज़ कर लाश बनिए साकिन बनना अनोन क्या शर्त सुना हमसे वासल दिमाग क्या सियर क्या आयों क्या जावर तो दिमाग सियर बनियो एक रात है ना इधर का जामा जामा क्या बनी एक रास तुम सब पढ़ो एक राहु है ना एक राहु ठीक एक रा एक रा उ मिसाल के तौर पर जो पद आखिर आप नुता एक अलग ताज जो आवतार इधर अगर हम ब्रोड आई फाई क्या ही फाई हमजा को सोस हमजा वसल ये न पढ़ने वाई इधर याद से चल फक रा उ मा तयसर है ना फक रा उ एक रा उ शास्त्री तो समझें लिहाजा कहते हैं ये सारी चीज क्या سمجھی جیتے کہ قرآن سندر آو حدیث سندر آو طالب علم چھ تمس ونان نحوی ونو تمس صرفی ونو تمس یس ایون چیز پہ بحث کری اد لگ تمس رزلٹ پائے یہ سیاق کا چھ آمد مینش نش مینش کی اشی گسی موجود یا قرآن کی اشی لفظ استعمال وان گومت مگر اس تبصر کریا پہ نہ تھس یا دگل آش کی تاسن دروس تھا یہ کی دروس جائے نہ یہ یہ تو امپلیمنٹ کرو کاس پہ ہو तो जो कुरान पढ़े तो वो शु तो आप समझे आज रमश कहाँ से आ गाम है ना एल ने वाइस इस्तेमाल करा तेल में ये कहाँ फायदे मिल तेरे को सु याद दिया है आंसर में दुरुस्त लोग आ रहे हैं पढ़ मोत मगर इसने ये एस्पेक्ट इम्प्लीमेंट करा ये की हिंदी तो आप समझे या पानी जाबों पे अच्छी आना की हिंदी और अक्सर उस तो ये नहाओ सरपस अंदर से गलती करा अरबी बोलने बोलती तो आप समझे सलाह तमसी पाता ये मिस सारफ आज मजबूत کمس کس سے اگر استعمال کرن ہاں ژے تاری فکر ام سن مقصد کیا چھ مگر سیاق کر اس غلط استعمال اسن تا سمجھن یہ کس وچھ فیس بک پر سا واریہ عربی بولان
لیکن سُہ چھُ سیگ یُس تٔمِس استعمال کرُن چھُ آسان سُہ چھُنہٕ کانٛہہ سیگے آسان وۄنۍ کیاہ چھُ کران کٲم سُہ چھُ جلدی منٛز نِوان بوٗلِتھ سُہ آو سمجھان سُہ چھُ جلدی منٛز سیگ نِوان بوٗلِتھ مگر ییٚمِس پتہ آسہِ نہ تَرِ پانے فِکرِ کہِ نہ یہِ چھُنہٕ کانٛہہ سیگے ہاں ہُہ مُخاطب یُس چھُنہ آسان تٔمِس چھُ تران فِکرِ نہ ییٚمِس کیاہ اوس یہِ کیاہ چھُ یژھان وَنُن سُہ ما پیٚیہِ أمِس وَنٕنۍ ژےٚ اوس سیگ غلط تہٕ سُہ ما پیٚیہِ وَننہِ بیرا چلے اینا بیت المدرس اینا بیت المدرس ہوا بعیدن شباش کُس کَرِ ترقی وۄنۍ وۄنۍ پَکو أسۍ ییٚتہِ پٮ۪ٹھ أسۍ وارٕ وارٕ کیٛازِ أسۍ وٕچھو یہِ طالبہِ علمَس چھا وۄنۍ تلفظ تَگان یِمن ہُنٛد کَرُن کِنہٕ نہ بسم اللہ شباش کیٛازِ اگر بٲے کَرٕ ترقی سُہ واتہِ مے بیٚیہِ فٲیدٕ واتہِ نہ اگر طالبہِ علم کَرِ فٲیدٕ واتہِ تٔمِس بیٚیہِ نَنہِ اَسہِ یہِ کہِ أمِس ما چھِ گژھان کُنہِ جایہِ غلط تیٚلہِ کَرو تَتٮ۪ن وضاحت تِم چیٖز چھِ اِنسان مَجہِ نَسَن تھاوان بِسمِ اللہ شاباش چھا کانٛہہ غلط گژھِ گٔژھۍ تَن ٹھیٖک گوٚو تہٕ نوٗرُن اللہ نوٗن شاباش کٔرِو حظ یہِ گٔے ترجم اینلِسِس مُبتدا کُس چھُ خبر کُس چھُ تۄہہِ چھُنہ پوٚرمُت جُملتُن اِسمیتُن اِنشایا گوٚو أسۍ وَنان آینا اِسمُ اِستِفہام خبر مُقدم مبنیٖن الفتح فی محلہِ رف اِن ٹھیٖک بیتُ مُبتدا اُن مُؤخرُن مرفوع اُن وعلامت رف ای الضمہ الظاہر علی آخری و مضاف المدرس مضافن الی مجرورن بل اضافت مجرورن بل اضافت و علامت جرحی الکثرت ظاہر علی آخری امہِ پتہٕ چھِ لٔگِتھ بٕتھِ علامت الاستفہام علامت الاستفہام سورُے سینٹینس بنہِ جملت اسمیت انشایہ انشایہ گوٚو یُس ایجاد یی کرنہٕ یعنی یُس اوٚتام اوس نہٕ اوٚتام اوس نہٕ اَمیُک وجوٗد کِہیٖنۍ اَمہِ پَتہٕ چھَس یہِ بہٕ وجوٗدَس اَنان بہٕ چھُس یہِ کیٛاہ کَران یہِ ایٖجاد کَران ٹھیٖک چھا ہوا بعیدن و دوٗر ہے یعنی ییٚمِس یہِ تَوَس نہٕ تَوَے چھُس بہٕ ترجم کَران کَم کیٛازِ زیادٕ زور چھُنہٕ اَسہِ یِمَن چیٖزَن پٮ۪ٹھ اعراب نہ یعنی کہِ نہ سرف ترجم ییٚمِس پانَے سَمٕجھ خود بخود تَوَے سَمٕجھ یہِ چھُ پَتہٕ مُشکِل کِہیٖنۍ تہِ ہوا ضمیٖرُن مُنفصِلُن مُبتداوُن وَبنیٖن علل فتح فی محلہِ رف اِن بعیدُن خبرُن مرفوٗن وعلامت رف ای الضمہ الظاہر علی آخری نہو سرف یہِ چھُ نہ یہِ ہسا نہ سرف یہِ ہیٚچھنایہِ تۄہہِ لفظ کِتھ پٲٹھۍ بَنیو مِثال بعیدُن یہِ چھِ باہوٗدا یا اُدو سے بَنہِ تۄہہِ ہیٚچھنایہِ تۄہہِ اَمہِ سۭتۍ ہسا بَنہِ اِسمہِ فاعل بعید مگر ضمہ یی یا اَتھ فتح یی یا کِنہٕ کثرا یہِ ہیٚچھنایہِ نہٕ یہِ کیٚنٛہہ نہ یہِ ہیٚچھنایہِ تۄہہِ نہو دروٗس الغار امہِ نہو ذِکر آمُت کرنہٕ چھُ یہِ ہیٚچھنایہِ تۄہہِ یِہوے کہِ اَتھ کیٛازِ آسہِ زٕ پیش تِکیٛازِ اَسہِ پوٚر قٲیدٕ کہِ خبر سان مرفوٗ یہِ ہیٚچھنایہِ تۄہہِ یہِ ہیٚچھنایہِ نہٕ تۄہہِ یہِ لفظ کَتہِ آو کیٚنٛہہ کُس علمہِ نہو نہ یہِ ہیٚچھنایہِ تۄہہِ علمہِ سرف اَمیُک اَصٕل روٗٹ حظ چھُ باوٗدا باوٗدا یا اُدو تٔمِس چھُ اِسمہِ فایِل بعید کَرُما یا کوٚرمُت کریٖم ضوف یا ضوف ضعیٖف یِتھَے کٔنٮ۪تھ ہیٚچھنایہِ تۄہہِ یہِ علمہِ سرف ہاں اَتھ لفظَس کیٛاہ یی لاسٹَس سُہ ہیٚچھنایہِ تۄہہِ کُس علمُ نحو تَوا سَمجھَن القُرآنُ کِتابُ اللہ قُرآن اللہ کی یہِ گژھِ یاد تھاوُن ییٚلہِ ترجم تہِ کَرو نہ أسۍ گۄڈنٮ۪تھ چھِ کَران أسۍ ترجم مُبتداہَس اَدٕ خبرِ القُرآنُ کِتابُ اللہ ٹھیٖک قُرآن اللہ کی کِتاب ہے ٹھیٖک تہٕ اور اَتھ منٛز چھُ ترجمَس منٛز تھاوُن خیال ییٚلہِ نَکِرا یی نہ نَکِرا یہِ چھُ دۄشوَے دِتھ معرفہ ییٚلہِ نَکِرا یی تَمہِ ساتہٕ چھِ أسۍ وَنو أسۍ گۄڈنٮ۪تھ تَمہِ ساتہٕ چھِ کَران مِثال کہِ کُچھ کوٚی ایک چھُنہ ایسا
یہ ترجمہ چھ نکر ہس اگر نہ خیال ہوتی ہن اس مارو مثال کہ گنجائی نکرا مثال کہ طالبن ٹھیک اس نہ طالبن ٹھیک پتہ کا طالب علم نہ کوئی طالب علم کوئی گیز اگر اخ تہ کرو سو ترجمہ پتراو الف لام اخ تہ کرو ترجمہ تے کیا فائدہ الف لام ما اپن لہذا چھ ایو خیال تھون نکرا تہ معرفہ ترجمہ اسنا القران قران اللہ کی کتاب ہے القران مبتدا مرفوع مبتدا مرفوع مبتدا معنی گوش اس ابتدا سے اندر اش آمد ان ٹھیک اور مبتدا خبر جو در ویسا مرفوع ٹھیک اور علامت رفع کیا ہے سوچ زما سر کو کو ٹھیک ہے زما الظاہرہ کہتے ہیں اللہ کی ال کچھ کارا یا کراو پڑھنا سوئیں Jawab tadi lagi Quran kah jawab? Kau sama? Ya sudah terus. Eke ya. Ini usara. Kara ayat kau sama isu masdar Quran. Isu masdar. Kau sama? Ya terus tamam niaran. Isu ini masdar kau sama niaran. Sorry sih. Daya bahan kau yang masdar. Ini masdar masdar. Kau Quran masdar kau kara. Ya kara ayat kau tak kau dia kau sorry dia. Eke ini lafaz masdar. Kau Quran jupan masdar. قران پانے مصدر تا سمجھن تے لحاظ کتن ہاں پی ایچ ڈی جاوا یہ ہش نہ یہ چیز نہ یہ نہ چیز قواعد علم نہ ہو کی ہش جاوا پی ایچ ڈی کے سمو تو دوانا شور شور سن دراو لحاظ او کوئی پی ایچ ڈی جاوس سودا تے اچو الف لام لگی ٹھیک گوشن القران مبتدا مرفوع و علامت رفعه الزمه الظاهره على اخره الزمه دي کیا ظاهر قدر اخر اس پٹھن ٹھیک کہ گائز کہ علم نہ ہو چھ بحث کران لفظ کیس اخر حرف اس پر کیا ہے لفظ کیس اخر حرف اس پر ٹھیک چھا ا پچ کوس کتاب خبرن مرفوع و علامت رفعه الزمه الظاهره على اخره وهو مضاف امی اضافہ چھ لجمس لے گئی مضاف یو کن لجس و مضاف الی اور مضاف الی سان مجرور اس را مضاف الی مجرور بیر اضافہ و علامت جرہی القسرہ الظاہرہ علی آخری علی آخری تو سمجھن مبتدا ما خبر ہی المبتدا ما خبر اس پر جا کہ وجد ہے یا سبن جملتن اسمیتون خبریه یبن خبریه یبن دیگه از چیو خبریه از آسان ایشو گاره موجود چا یما با نومی ایشو گاره موجود امسی مودی شو دان خبر با آسانوج این شاز مز باشه سان موجود کیو سوچ با سوری وجود است انا کی یچ بغیر مبتدا یوس آسان چ گاره موجود آسان اب سے از ملی خبر اگر اس کوس ملی خبر دیمو سو آسان کوئی نہیں مثال چلیا نو چلی ٹھیک ہے جی دسن سمجھن الکعبۃ بیت اللہ الکعبۃ برابر الکعبۃ بیت اللہ الکعبۃ مبتدا مرفوع و علامت رفعه الضمہ الظاہرہ علی آخره بیت خبر مرفوع و علامت رفعه الضم ظاهر على اخره وهو مضاف الله مضاف اليه يا باس لگا الله لفظ الجلاله تو سمجھ الله لفظ الجلاله مضاف اليه مجرور بال اضافه وعلامه جره الكسره ظاهر على اخره ام بچ محمد صلى الله عليه وسلم يدعوس Ya, fazla bu defor bu inşallah ya. Evet. Şu göster sahab. Ucaz Muhammedun en batçı Resulullah Serden Üçük Bırakın محمد اللہ کے رسول ہیں چلے اس میں محمد
اللہ کے رسول ہے کن ہے بنی مل کے حریم حریم کیا ہے بنی کیا ہے حریم کیا ہے واحد مجھ بنی واحد مجھ بنی قواعد تمام وچھو تہ کی بنان اس کیا کیا امس متعلق چھ جو خبر یم چھ کیا اللہ تعالی سن یہ چھ خبر وہو مضاف وہو مضاف یہ گوس مضاف الیہ باقی کے حساب وجہ سوری وہ لکھ سن دیکھو تہ سوال لگے آت درمیان چھ آو اس وقت صلی اللہ علیہ وسلم اسی یاد تھو یہ چھ سینٹینس آسان حصہ کی تا سمجھ یہ چھ سینٹینس حصہ آسان کہ یہ چھ یوان کش پر اچانک درمیان سمجھ اس تو جو سینٹنس محمد رسول اللہ تھا سمجھن مگر واقعہ اس کے لفظ محمد بون اس پر درود صلی اللہ علیہ وسلم بس سینٹنس جو سن لیے کہ یہ تھا کہ کہا تھا یہ تو باسا کوئی مجھے کہا کران مزباق شیوان بیاخ نفر میان کان کھس گئے کیا امس کلام چھ سائن کلام کھس کان بچس جلد ونانس کیا چھ پرواہ سہل کرو مثال گو یہ مے کلام کور درمیان سندر امستین یہ چھ یمس تہ مے کلام کس کہند اتھے کچھ برابر اتھے کہ کلام چھ یت کہ آ درمیان آکوس صلی اللہ علیہ وسلم آ چس بنان جملتن معترضتن جملتن یا سنا جملہ اعتراضیہ ٹھیک یا سنا جملہ اعتراضیہ تو معنی کو معترضہ گو ام کو گش اس کیا کھڑا مز بال ام کو اعتراض کرن نا اتنا محمد میں پہ گس پڑن ام کو یہ میں گروٹ کرے میں کو اعتراض کھڑا کر کر سمجھ تو می اس پہ گڑ یہ پڑو ٹھیک یوسف پار چھ یہ چھ سلاش پار فیل یا کیا کانچ ترکیب کر یتھ فعل ماضی فعل ماضی مقتضی اخوش یہ گوس فاعل مرفوع فاعل فاعل مرفوع الا حرف جر الا حرف جر الهاو هی هی پڑھائی چھ الهاو فی محل جر مقتضی اخوش ہے الهاو فی محل جر واو حرف عطف واو حرف عطف ما بیا فتا ہے جس جاتی اس کیا سے مختصر ہے بت پڑھنا ہو کے فعل ماضن فعل ماضن مبنی على فتا احمد جو فاعل ہوا کس فاعل چمس ہوا یہ سوری فعل فاعل گس عطف کا پیٹ یہ پیٹ یعنی اس یا اعراب سوچی ہے سے اس سوچ جار مجرور یہ بھائی متعلق کیا بھائی متعلق بالفعل متعلق بالفعل یا کہ کہتا ہے معطوف کرتن مت پیٹھن سدی تو یہ گو فعل فاعل متعلق ہے سوری بنی جملتن معترضتن یہ تصیح پس پتہ سے بن گئی کیا لا محل له من الاعراب اخ چھ کا اعراب یا سن ٹھیک پورا جملہ چھ اعراب کی کیا ہے یہ کیا بنی کیا
یچا یمیو کا صفات بے کا چیز کے تاس اگر یہ صفات بنیا اسنا تیلو چھ یوس موصول فرض کرا یوس اس معرفو اس لیے گوی فی محل رفع تا ہکا وے ما اسے اچن کا ایرا ورا کی تیرو لا محل لو مل ایرا یعنی نشی معرفو نشی منصوب نشی مجرور نشی مجزوم مجرور ہے کہ گڑے تی واسطے تی گاس چھ فیل تے گوی نہ کی نشی معرفو نہ منصوب نہ مجرور گوی چھ اخر ایرا یہ چھ گسان عموما مبتدا اسی سینٹینس چھ آسان عموما مبتدا تہ خبر درمیان واقع تو سمجھ اتھ مقام یہ کتہ کتہ چھ واقع گسان اخ کتہ دیا یہ چھ مبتدا تہ خبر درمیان واقع گسان مثال گش نہ امام شافعی چھ نہ امام ابو حنیفہ پتہ کیا پڑھن ون دتہ خبر پتہ گیس یہ کیا چھ وہ ما ونس اس پر رحمت اللہ علیہ یہ پڑھنا رحمت اللہ علیہ یا رحمک اللہ چھنا مختلف کس کے دعا پڑھنا وہ یہ چھ وا اکثر ایمان درمیان گسا واقع چلو یہ گئی مش ترکیب ام پچھ بیا خرج المدرس من غرفۃ المدیر خرج نکلا فعل ماضی سالی پرچی دی فعل ماضی چھ بے باب سن دیگر سوال لیکن ہونی تا پڑھا سے فعل بود خالی گوس فعل اس وقت دی ونس تو یہ واسطہ پرچی خرج ال فعل ہی تیری فاعل فاعل دسا مبتدا دی پٹ مرفوع گوی گو فعل یو گو فاعل مرفوع و علامت رفعه الضمه ظاهر على اخره ام پچی من حرف جر پچھ غرفہ اسم مجرور وہ مضاف اگر زیاد جسے چھ مضاف المدیر چھ مضاف الی یاد دے زیاد حرف جرن یاد آئی زیاد چھ مضاف الی اور زوی چھ اسم مجرور اگر بیسن یاد آئی حرف جر کی وجہ سن نت آئی چھ مضاف الی کی وجہ سن ٹھیک چھا وہاں لیا کوئی ترکیب پر خرج فعل ماضی مبنی علی الفتح مبنی علی الفتح امر اگر بناو ام سین کیا بنی امر ام سین بنی امر نا تخرج خرج یا خروج تخرج اس بنی امر وچ سوار سچ تم پک نام سوس ام سین امر استعمال کرن ٹھیک تخرج کیا کرا ہٹاون یہ بناون ساکن اترود یہ حالت پڑھی تھا کو نہ کہیں جس یہ رشد نے حمزہ حمزہ کیا دیبو آج بھائی اخرج چھنا اخرج اخرج من الفصل خلاص ہے نکلو بھائی امر اخرج اخرجا اخرجو اخرجی اخرجا اخرجنا بھائی سوئے آخ سے ایک بھائی شامل تک پانے بناوی تو یہ گو خراج اشی فیل یہ گو فائل تو جار مجروب متعلق بالفعل انشاءاللہ نئے اسم اس کا روز اگر لکھنے کی ضرورت پیتے یہ ہے سلام اگر نے سوچ سمجھا اس کا سلائیڈ ہوا نا وار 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 تو کھڑا السلام علیکم سچ بات گئی گسان